السلام علیکم، خۄش آمدید چھسو تۄہہِ سارنٕے کران میٲنِس یتھ نٔیِس ویڈیوس منٛز۔ اُمید چھس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ أسۍ بناوو آزٕ رُوانٛگن ہَچہِ تہٕ ٹھوٗل۔ ساروی کھۄتہٕ گۄڈٕ چھِ اَسہِ یِم رُوانٛگن ہَچہِ نِمژٕ تہٕ یِم ترٛاووکھ أسۍ گرم آبَس منٛز۔ یِم تھاووکھ أسۍ أتھۍ آبَس منٛز 10-15 مِنٹَن۔ 10-15 مِنٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ یِم چھِ نرم گٔمژٕ۔ وۄنۍ ترٛاووکھ یِم أسۍ مِکسی جارَس منٛز تہٕ کَرہوکھ گرٛایِنٛڈ۔ گرٛایِنٛڈ کرنہٕ پَتہٕ چھُ اَتھ اَکھ پیسٹ بَنیومُت۔ یَپٲرۍ نِمو أسۍ أکِس کڑایہِ منٛز تیٖل تہٕ اَتھ منٛز کَرو أسۍ سِوِتھ ٹھوٗل فرٛاے۔ فرٛاے گژھنہٕ پتہٕ کَرہوکھ أسۍ یِم اَمہِ منٛز نٮ۪بر تہٕ اَتھ منٛز کَرو أسۍ اَکھ گنٛڈٕ ایڈ۔ بیٚیہِ کَرو أسۍ یہِ ہٮ۪تھ رُہن پھوٚل پانٛژھ شےٚ ایڈ تہٕ بیٚیہِ کَرو یہِ پَنُن رُوانٛگن پیسٹ تہِ ایڈ۔ أسۍ کَرو یہِ ہٮ۪تھ اَتھ نوٗن ایڈ۔ مرژٕوانٛگن چمچہٕ زٕ، بٲدیان پاوڈر اَکھ چمچہٕ۔ سٲنۍ رُوانٛگن گٔے وۄنۍ بالکل تیار تہٕ اَتھ منٛز کَرو أسۍ یِم فرٛایڈ ٹھوٗل تہِ ایڈ۔ 1-2 مِنٹ گٔژھِتھ ترٛاوو أسۍ اَتھ آبہٕ کپ اَکھ تہٕ تھاوہوکھ 1-2 مِنٹَن تیار گژھنہٕ خٲطرٕ۔ 1-2 مِنٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ یِم رُوانٛگن تہٕ ٹھوٗل چھِ بالکل تیار۔ یِمن کوٗتاہ رُت کلر تہِ چھُ آمُت۔ اگر تۄہہِ میون یہِ ویڈیو پسنٛد آو، تیٚلہِ کٔرۍزیو لایک، شیئر، کومنٹ، بیٚیہِ کٔرۍزیو سبسکرایب۔ شُکریہ۔